اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم تاڑی بچو السلام علیکم تاڑی بچو آج میں اک ٹاپک اک کتن لکھو تر چنومت اس انگلش سے کس کی انگلش من شو یعنی گرامر ناون نمبر ناون نمبر کیا گو اے ناون ہیز ٹو نمبرز A noun has two numbers. A noun has two numbers or number names or number names. A kishwana singular to be kishwana plural. یعنی ناونس چھ زٕ نمبر اکھ نمبر گوٚو سُہ یتھ سِنگیوٗلر چھِ ونان بیٚکِس چھِ ونان پلوٗرل یا اتھ چھِ ونان نمبر نیمٕز تہٕ وٕچھو أسۍ سِنگیوٗلر کتھ چھِ ونان سِنگیوٗلر کیاہ گوٚو سِنگیوٗلر میٖنٕز ون سِنگیوٗلر میٖنٕز ون یعنی سِنگیوٗلرُک مطلب گوٚو صرف اکھ چاہے سُہ پٔرسَن ٲسۍتَن چاہے پٕلیس ٲسۍتَن اور تھِنٛگ ٲسۍتَن یعنی کُنہِ کانٛہہ چیٖز ٲسۍتَن سُہ گژھِ اَکھ صرف اَکھ وٕچھو اَسہِ پٕلوٗرَل گوٚو کیٛاہ پٕلوٗرَل کیٛاہ گوٚو میٖنٕز مور دٮ۪ن وَن مور دٮ۪ن وَن یعنی اَکہِ کھۄتہٕ زیادٕ یِم چھِ تِمَن چھِ وَنان پُلوٗرَل وی کین چینٛج چینٛج سِنٛگیوٗلَر ناونٕز اِنٹوٗ پُلوٗرَل اِن مٔنی ویز واریاہَن طٔریٖقَن چھِ أسۍ ہٮ۪کان سِنٛگیوٗلَر چینٛج کٔرِتھ پُلوٗرَلَس منٛز نمبر اَکھ روٗل پَرو أسۍ اَتھ یَتھ ناو چھُ دَ سِنٛگیوٗلَر ناوُن اٮ۪نڈِنٛگ اِن اٮ۪س یَتھ لاسٹَس پٮ۪ٹھ کُنہِ سِنٛگیوٗلَرَس اٮ۪س آسہِ اور ایس ایس یا ایس ایس آسٮ۪س یا ایس ایچ آسٮ۪س یا سی ایچ آسٮ۪س یا ایکس آسٮ۪س اور او یا او آسٮ۪س بِکَمٕز پُلوٗرَل when we add es to them. مِثال کے طور پر أسۍ لیکھو فوکس اَتھ گژھِ فوکس أسۍ لیکھو واچ گوٚو واچَس واچَس یا أسۍ لیکھو ڈِش اَتھ گوٚو ڈِشِز یِتھَے کٔنۍ لیکھو أسۍ بَس اَتھ گوٚو بَسٕس یِتھَے کٔنۍ لیکھو أسۍ ہیٖرو یَتھ آو اوٚپوت کِنۍ اَتھ گوٚو ہیٖروز
heroes ya class lekho us ad go classes ya iske ko match matches thank you